اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس فورتھ، سبجکٹ اردو۔ ٹاپک کیٛاہ سا پرو أسۍ؟ گرامر، یعنی اسم۔ اسم کیٛاہ سا گوٚو؟ اسم أسۍ اگر أسۍ انگریزی پٲٹھۍ پرو أسۍ، اسم گوٚو ناوُن۔ ناوُنس منٛز چھُ، noun is the name of person, place or a thing۔ یِتھَے پٲٹھۍ چھُ وَنان اردوَس منٛز، یہِ ہسا چھُ کٲنٛسہِ شخص سُنٛد، کسی شخص، جگہ یا چیز کا نام اسم کہلاتا ہے۔ یا تہِ کٲنٛسہِ شخص سُنٛد، کٲنٛسہِ نفرٕ سُنٛد یا کُنہِ جایہِ ہُنٛد یا کُنہِ چیٖزُک ناو، تَس چھُ وَنان اسم۔ یعنی اگر أسۍ کٲنٛسہِ وَنو، "ہے، ژےٚ کیٛاہ چھُے اسمِ شریٖف؟" تٔمِس چھِ أسۍ پرٛژھان ناو۔ سُہ چھُ وَنان کسی شخص، یعنی کسی، اَمیُک مطلب گوٚو، اردو ڈیفنیشن چھِ اَمِچ، کسی شخص، جگہ یا چیز کا نام اسم کہلاتا ہے۔ مثلاً عامر آو شخص، سرینگر آیہِ جاے، کتاب کیٛاہ سا آو چیٖز۔ وۄنۍ گوٚو گنتی کے لحاظ سے اسم کی دو قسمیں ہیں۔ اسم کیٛاہ سا گوٚو؟ أسۍ کہِ وٕچھو، گنتی کے لحاظ سے اسم کی دو قسمیں۔ اَتھ اسمَس منٛز کٔژ قٕسم چھُ؟ سُہ ہسا گوٚو واحد، یَتھ چھِ وَنان اِنگلِش پٲٹھۍ سِنٛگیوٗلَر، تہٕ بیٚیہِ پٕلوٗرَل۔ یہِ اردو پٲٹھۍ کیٛاہ سا گوٚو؟ جمع۔ واحد تہٕ جمع۔ واحدٕچ ڈیفنیشن چھِ أسۍ لیکھان، واحد کیٛاہ سا گوٚو؟ واحد چھُ وَنان، یعنی صرف أکۍ سٕنٛدِ خٲطرٕ ہسا یی استعمال کرنہٕ، تَتھ چھِ وَنان واحد۔ واحد، ایک اسم کو واحد کہتے ہیں۔ صرف أکِس چیٖزُک یا کُنہِ، یہِ ہسا یہِ، کُنہِ تہِ چیٖزُک ناو ہسا چھُ وَنان، تَتھ ہسا چھُ وَنان، یعنی صرف أکۍ سٕنٛدِ خٲطرٕ ہسا چھُ یِوان استعمال کرنہٕ، تَتھ ہسا چھُ وَنان واحد۔ مثلاً کِتاب، کِتاب آو چیٖز، یعنی لڑکی یا یہِ کٲنٛسہِ اِنسان سُنٛد ناو، یعنی لڑکی، لکڑی۔ واحد چھِ وَنان تَتھ، یُس، ایک اسم کو واحد کہتے ہیں۔ صرف أکۍ سٕنٛدِ خٲطرٕ چھُ یِوان استعمال کرنہٕ، تَتھ چھِ وَنان واحد۔ جمع کیٛاہ سا گوٚوس؟ یُس سا اَکہِ کھۄتہٕ زیادٕ یی استعمال کرنہٕ، تَتھ چھِ وَنان جمع۔ جمع، ایک سے زیادہ اسم کو جمع کہتے ہیں۔ مثلاً، کتاب آو ییٚتنَس واحد، ییٚتہِ گوٚو کتابیں، گوٚو جمعس منٛز۔ ییٚتہِ آو لڑکی، ییٚتہِ گوٚو لڑکیاں، یعنی یِم ہسا چھُ اَکہِ کھۄتہٕ زیادٕ، گوٚو اَکہِ کھۄتہٕ زیادٕ کورِ ہسا چھِ، یِم ہسا بَنیٛا لڑکیاں۔ لکڑی، لکڑی گٔے اَکٕے، ییٚتنَس چھِ لکڑیاں، یِم ہسا چھِ واریاہ لٔکٕر۔ تٔتھۍ چھِ وَنان جمع۔ مثال دیکھ کر واحد کے مقابلے میں جمع اور جمع کے مقابلے میں واحد لکھیے۔ وۄنۍ چھُ لیکھُن واحد تہٕ جمع، یعنی لکڑی، لکڑیاں، گلی، گلیاں، گلیاں، ٹافی، ٹافیاں، چابی، چابیاں۔